بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد سبق پران، کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ تہٕ یہِ اوس اَسہِ واریاہ بوٚڑ سبق، تہٕ آز مۄکلاوو أسۍ یہِ۔ آز پرو أسۍ جامع مسجد سرینگر، بٔڑ مٔشیٖد یَتھ وَنان چھِ۔ سرینگرٕچ جامع مسجد، بٔڑ مٔشیٖد، بنٲو سلطان سکندرن 1402 عیسوی منٛز۔ وُنہِ اوس نہٕ اَتھ 100 ؤری تہِ گوٚمُت، ییٚلہِ یہِ 1479 عیسوی منٛز نار لگنہٕ سۭتۍ شہیٖد گٔے۔ سلطان محمد شاہ سٕنٛدۍ فوجی کمانڈرن، ییٚمِس ابراہیم مٲگرے ناو اوس، کٔر یہِ مسجد نوِ سرٕ تعمیٖر۔ مۄغل بادشاہ جہانگیٖر سٕنٛدِ وقتہٕ گٔے مسجد بیٚیہِ اَکہِ لٹہِ نار لگنہٕ سۭتۍ شہیٖد۔ پتہٕ آیہِ 17 ؤرین منٛز دُبارٕ تعمیٖر کرنہٕ، آیہِ بیٚیہِ بناونہٕ۔ اَمہِ مسجد وُچھ توٲریٖخٕکۍ واریاہ سٔنۍ تہٕ وۄگٕنۍ۔ ترٛیٚیِمہِ پھِرِ گٔے اورنگزیب سٕنٛدِ زمانہٕ 1674 عیسوی منٛز بیٚیہِ نار سۭتۍ شہیٖد تہٕ نوِ سرٕ تعمیٖر کرنس لٔگۍ 3 ؤری۔ ڈوگر مہاراجن ہٕنٛدِ زمانہٕ پٮ۪ٹھ از تام آیس کۭتہِ پھِرِ مرمت کرنہٕ، دیوار بندی تہِ آیس کرنہٕ تہٕ بُرزٕ پش بدلٲوِتھ آس پشس ٹیٖن دِنہٕ۔ اتھ ٲس سُہ لٔکٕر لۄکٕٹ لۄکٕٹ سِنٛگِل ہِش لٲگِتھ پشس، آز چھُ اتھ ٹیٖن دِتھ۔ جامع مسجد چھِ مُقٲمی مُسلمانن، مُقٲمی گٔے یِم اتہِ روزن وٲلۍ چھِ ییٚتکی، فنِ تعمیٖرٕچ بہتریٖن مثال۔ مسجد چھِ شمال جنوٗب اندٕ 384 فُٹ زیچھر تہٕ مشرق مغرب اندٕ 381 فُٹ کھجر، یتھ منٛز باغ 245 فُٹ زیوٗٹھ تہٕ 234 فُٹ کھوٚل صحن تہِ شٲمِل چھُ۔ اَمہِ حساب چھِ یہِ کٔشیٖرِ ہٕنٛز گۄڈٕنِچ کلایہِ چالہِ مسجد۔ اَتھ منٛز چھِ اَکہِ وقتہٕ 33,333 نفر نماز ہٮ۪کان پٔرِتھ۔ فرشس چھَس محرٲبی سیٖر وۄتھرٲوِتھ۔ مسجد ہُنٛد پش چھُ 368 تھمبن پٮ۪ٹھ رٹنہٕ آمُت۔ تھمب چھِ 25 پٮ۪ٹھٕ 50 فُٹ تام تھٔدۍ تہٕ پرٛٮ۪تھ کُنہِ تھمبس چھُ لپیٹہٕ 7 فُٹ۔ پرٛٮ۪تھ اکھ دیودٲرۍ تھمب چھُ کنہٕ ژٲکِس پٮ۪ٹھ رٹنہٕ آمُت۔ جامع مسجد چھِ شخصی راج نِش آزٲدی پراونٕچ تحریٖکہِ ہُنٛد اکھ اہم مرکز روٗزمٕژ۔ ٹاٹھیو بچو، یہِ مۄکلو اَسہِ یہِ سبق اَتھ سۭتۍ۔ تہٕ بہٕ وَنو تۄہہِ بیٚیہِ یہِ بَجہِ مٔشیٖد مُتعلِق۔ اَتھ چھُ أنٛدۍ أنٛدۍ واریاہ بوٚڑ بازر تہِ اَتھ مسجد شریٖفَس أنٛدۍ أنٛدۍ۔ تہٕ واریاہ دُکان چھِ اَتھ منٛز، لۄکٕٹۍ بٔڑۍ دُکان آمٕتۍ بَناونہٕ۔ تہٕ پرٛٮ۪تھ کانٛہہ دۄہ دِشُک چیٖز چھُ اَتھ بازرَس منٛز اَسہِ بَنان۔ بیٚیہِ چھِ اَتھ پٔتمہِ سایڈٕ لۄکٕٹۍ لۄکٕٹۍ یِمَن ٹیٖنوٗ دُکان تہِ آمٕتۍ بَناونہٕ۔ تہٕ اَتہِ چھِ واریاہ اَصٕل یِم تِلہٕ وٲلۍ تہِ، یِم پھٮ۪رنَن، فِراکَن، پَلوَن چھِ تِلہٕ لاگان۔ اَتھ چھُ أنٛدۍ أنٛدۍ واریاہ خوٗبصوٗرت بازر تہِ اَتھ جامع مسجد، اَتھ بَجہِ مٔشیٖد۔ یہِ چھِ نَوِ شہرٕ۔ تہٕ آز مۄکلو اَسہِ یہِ سورُے لیسن۔ اَتھ چھِ واریاہ سوال، اِنشاء اللہ پَگاہ کَرو أسۍ اَمِکۍ سوال جواب۔